میٲنِس بچس چھِ کھٲج، میٲنِس بچس چھِ زٮ۪و نٮ۪بر۔ السلام علیکم دوستو، مےٚ چھُ اُمید تُہۍ سٲری ٲسِو ٹھیٖک پٲٹھۍ، اَصٕل پٲٹھۍ۔ دوستو، یَتھ ویٖڈیوَس منٛز کَرو أسۍ کَتھ طالب صٲبَس مُتعلِق۔ تِہِنٛز چھِ وٕنکٮ۪ن ویٖڈیو کِلِپ اَکھ واریاہ زیادٕ وایرل چَلان، یۄس زَن تٔمِس مَرنہٕ برونٛٹھ چھِ آمٕژ تُلنہٕ۔ دوستو، بیٚیہِ چھُ سُہ قتل کوٚرمُت پننیوٕے ہمسایو، یۄس زَن ہمسایہِ سٕنٛز موج تہٕ بیٚیہِ بیٛاکھ نیٚچوٗ، تِمو چھُ سُہ قتل کوٚرمُت۔ دوستو، تۄہہِ وٕچھِو گۄڈٕ یہِ وایرل ویٖڈیو کِلِپ طالب صٲبٕنۍ، پَتہٕ کَرو أسۍ برونٛٹھ کُن کَتھ۔ موج لٔجِیو میانہِ طالبو، زُو مےٚ نیران چھُم۔ موج لٔجِیو میانہِ طالبو، زُو اَنہِ گَٹہِ رٲژن بٲژن منٛز بِہِتھ اوسُکھ یو شامن۔ تَتھ اِنسانَس تہِ گژھِ یی گژھُن، تَتھ قٲتلَس، تَتھ ظٲلمَس، یَس أمِس موسوٗ ژھُن آر، تَس تہِ گژھِ یی گژھُن، یَس أمِس تَتھ موسوٗ ژھُن آر۔ چلو دوستو، تۄہہِ وٕچھوٕ یہِ وایرل ویٖڈیو کِلِپ۔ دوستو، تۄہہِ آسِوٕ پَے اَمہِ گَرٕچ حالت کِژھ آسہِ وٕنکٮ۪ن، یِہِنٛدِس مٲلِس ماجہِ ہٕنٛز حالت کِژھ آسہِ وٕنکٮ۪ن۔ دوستو، أسۍ تہِ چھِ یی وَنان کہِ یِم زَن یِم قٲتِل چھِ، یِمَن گژھِ پھٲسۍ یِنۍ دِنہٕ۔ باقٕے کٔرِو یِہِنٛدِ خٲطرٕ مغفرتُک دُعا، اللہ تعالیٰ کٔرِنَکھ جنت عطا۔ باقٕے مِلو نٔیِس ویٖڈیوَس منٛز، توٚتَس تام اللہ حافظ۔